اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اردو کلاس ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ یہِ چھُ کلاس سیکنڈ۔ تہٕ یَتھ منٛز پَرو أسۍ ٹاٹھیو بچو آز أسۍ واوِ معروف تہٕ بیٚیہِ پَرو أسۍ واوِ مجہوٗل۔ واوِ معروف اوس سُہ واو ٹاٹھیو بچو یُس أسۍ واریاہ زیٹھرٲیِتھ پَران چھِ۔ اور واوِ مجہوٗل گوٚو سُہ واو یُس أسۍ نرمی سان پَران چھِ مگر زیٹھراوان چھِنہٕ زیادٕ کِہیٖنۍ تہِ۔ تہٕ واوِ معروفَس پٮ۪ٹھ چھِ اَکھ نِشٲنی اَکھ تہِ آسان، یہِ لیکھنہٕ یِوان چھِ، تَتھ چھِ أسۍ وَنان، یُس یہِ نِشٲنی اَتہِ اَتھ پٮ۪ٹھ ہٲیِتھ چھِ، ٹاٹھیو بچو، یُس واوِ معروفَس پٮ۪ٹھ یہِ نِشٲنی ہٲیِتھ چھِ، یہِ نِشٲنی، یَتھ چھِ أسۍ وَنان، ٹاٹھیو بچو، اُلٹا پیش۔ اور اُلٹا پیش ییٚمہِ جایہِ تہِ أسۍ گژھِ، یہِ چھِ اَسہِ مدٕچ کٲم دِوان۔ اُلٹا پیش چھُ اَسہِ مدٕچ کٲم دِوان۔ یِتھ کٔنۍ أسۍ واو مدہ لیکھان چھِ، تہٕ تَمہِ جایہِ ہٮ۪کو أسۍ اُلٹا پیش تہِ استعمال کٔرِتھ۔ تہٕ یوٗتاہ سُہ مد استعمال آواز زیٹھراوِ، تیٖژاہ چھِ یہِ اُلٹا پیش تہِ آواز زیٹھراوان۔ تہٕ واوِ معروف گوٚو سُہ واو یُس أسۍ نرمی سان مگر زیٹھرٲیِتھ پَران چھِ۔ واوِ مجہوٗل گوٚو سُہ واو یُس أسۍ نرمی سان پَران چھِ، مگر أسۍ چھِنہٕ سُہ زیادٕ زیٹھراوان کِہیٖنۍ تہِ، زیادٕ چھِنہٕ تَتھ منٛز کھینٛچاو آسان کِہیٖنۍ تہِ۔ سُہ چھُ تھوڑا أسۍ گولٲیی اندازَس منٛز ادا کران۔ تہٕ گۄڈٕنیتھٕے پَرو أسۍ واوِ معروف، چوٗنٛکہِ أسۍ چھِ اردو کلاس پَران، لہذا تھاوو أسۍ یہِ زیرِ غور۔ تہٕ ییٚمہِ جایہِ چھُ گۄڈٕنیُکُے لفظ لیکھِتھ بچو، توے۔ پَتہٕ چھُ واو، مگر واوَس پٮ۪ٹھ چھُ اُلٹا پیش۔ ییٚلہِ واوَس پٮ۪ٹھ اُلٹا پیش چھُ، گوٚو ووٗ۔ ییٚلہِ توے تہٕ واو جُراوو أسۍ، توے واو، توے واو ییٚلہِ جُریو، یہِ بَنیو توٗ۔ کیٛازِ واوَس پٮ۪ٹھ چھُ اُلٹا پیش دِتھ، واوٕچ آواز چھِ زیٹھان۔ توے تہٕ ووٗ گوٚو توٗ، توٗ رے، توٗر، ہوٗ رے، ہوٗر، لوٗ، لام، واو اُلٹا پیش، ووٗ، لام، واو اُلٹا پیش، لوٗ، تہٕ ٹے، لوٗٹ۔ لوٗٹ ہٮ۪کوس نہٕ پٔرِتھ کینٛہہ، تیٚلہِ اَتھ معنی غلط گژھان۔ لوٗٹ، اوٗن، الف، واو اُلٹا پیش، اوٗ، نوٗن، اوٗن۔ تہٕ ٹاٹھیو بچو، یہِ چھُ دوٗل، دوٗل، دٕ، واو اُلٹا پیش، دوٗ، لام، دوٗل، دوٗل، جوٗٹ، جہِ، واو اُلٹا پیش، جوٗ، ٹے، جوٗٹ، گہٕ، واو اُلٹا پیش، گوٗ، میٖم، گوٗم، گوٗم، تہٕ تھٕ، واو اُلٹا پیش، تھوٗ، کیف، تھوٗک، تھوٗک۔ بیٚیہِ کَرٕ بہٕ یِمَن تعلیٖم۔ توٗر، تُہۍ چھِو پانَے آواز کۭژاہ چھِ زیٹھان۔ توٗر، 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 ہوٗر، ہوٗر، لوٗٹ، اوٗن، دوٗل، جوٗٹ، گوٗم، تھوٗک۔ تہٕ یہِ اوس واوِ معروف۔ تہٕ اَمہِ پَتہٕ چھِ ٹاٹھیو بچو واوِ مجہوٗل۔ واوِ مجہوٗل آسہِ ڈایریکٹلی واو، اَتھ پٮ۪ٹھ آسہِ نہٕ کُنہِ قٕسمٕچ کانٛہہ نِشٲنی کِہیٖنۍ تہِ۔ اور ییٚلہِ یہِ أسۍ یہِ پَرون، یہِ تہِ پَرون أسۍ نرمی سان، مگر اَتھ منٛز کَرو نہٕ زیادٕ کھینٛچاو، کَرو نہٕ زیادٕ اَتھ منٛز، یہِ زیٹھراوو نہٕ زیادٕ کِہیٖنۍ تہِ۔ اگر اَتھ پٮ۪ٹھ نِشٲنی کانٛہہ ترٛٲوِتھ ٲس، تیٚلہِ وَنو یہِ، تیٚلہِ چھِنہٕ یہِ واوِ معروف کینٛہہ۔ اگر اَتھ اُلٹا پیش پٮ۪ٹھ اوس، تیٚلہِ بَنیو یہِ واوِ معروف۔ اگر اَتھ منٛز جزم پٮ۪ٹھ ٲس، یہِ بَنیو تیٚلہِ واو ساکِن۔ اگر اَتھ پٮ۪ٹھ زبر اوس، یہِ بَنیو تیٚلہِ واو لیٖن۔ یا اگر اَتھ پٮ۪ٹھ جزم اوس، ٹاٹھیو بچو، اگر اَتھ پٮ۪ٹھ جزم اوس تہٕ بٕتھِ یُس حرف اوس، تَتھ پٮ۪ٹھ پیش اوس، یہِ بَنیو تیٚلہِ واو مدہ۔ یعنی واریاہ نوعیت چھِ اَمِچ اختیار گژھان۔ وۄنۍ اگر پلین یہِ واو اوس، صرف واوٕ ہیوٚتُن اوس، بیٚیہِ اوس نہٕ اَتھ منٛز کِہیٖنۍ تہِ اَتھ کانٛہہ نِشٲنی ترٛٲوِتھ، تیٚلہِ سَمجھو أسۍ تَمہِ جایہِ یہِ چھُ واوِ مجہوٗل، یہِ چھُ اَسہِ نرمی سان پَرُن، مگر زیادٕ چھِنہٕ اَسہِ یہِ زیٹھراوُن کِہیٖنۍ تہِ۔ گاف، واو، اچھا، لام، واو، ٹے، لوٹ، سیوٚد، لوٹ، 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 لوٗٹ ہٮ۪کوس نہٕ پٔرِتھ کینٛہہ۔ لوٗٹ ہٮ۪کو أسۍ تیٚلہِ پٔرِتھ، ییٚلہِ أسۍ واوَس پٮ۪ٹھ لگاوو اُلٹا پیش۔ بَنیٛا تیٚلہِ لوٗٹ، لوٹ۔ کیٛاہ چھُ بیٹو؟ لوٹ۔ گول، گول، گول۔ گوٗل نہٕ، گول، گول۔ گاف واو، گو، گاف واو، گو، لام، گول۔ مور، مور۔ میٖم واو، مو، رے، مور۔ چور، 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 چور۔ چوٗر نہٕ کینٛہہ، چور، چور۔ یِتھَے کٔنۍ چھُ بیٚیہِ جوش، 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 جو، جیم واو، جو، شیٖن، جوش۔ ٹے واو، ٹو، پے چھوٹا یے، پی، ٹو، پی، ٹو، پی، ٹو، پی۔ تہٕ گہ واو، گو، ڈے الف، ڈا، گوڈا، گوڈا، گوڈا۔ چھوڑ، چھ واو، چھو، ڈے، چھوڑ، چھوڑ، چھوڑ۔ بیٛاکھ تعلیٖم کَرٕ بہٕ۔ لوٹ، گول، مور، چور، جوش، ٹوپی، گوڈا، چھوڑ۔ تہٕ ٹاٹھیو بچو، یہِ اوس أزیُک سبق، ییٚمیُک عنوان اوس واوِ معروٗف تہٕ بیٚیہِ واوِ مجہوٗل۔ واوِ معروٗف چھِ أسۍ تَتھ واوَس وَنان، یُس واو أسۍ نرمی سان مگر زیٹھرِتھ پَران چھِ، تَتھ چھُ اُلٹا پیش پٮ۪ٹھ نِشٲنی تہِ آسان۔ تہٕ سُہ ہیٚکہِ کُنہِ ساتہٕ تَتھ پٮ۪ٹھ ہیٚکہِ جزم تہِ ٲسِتھ، البتہ تَمہِ برٛونٛہہ ہیٚکہِ حرفَس پٮ۪ٹھ پیش تہِ ٲسِتھ۔ تَتھ صوٗرتَس منٛز تہِ وَنو أسۍ واوِ معروٗف۔ تہٕ واوِ مجہوٗل گوٚو سُہ واو یُس سِمپٕل یہِ واو آسہِ لیکھِتھ، یَتھ پٮ۪ٹھ نہٕ کُنہِ قٕسمٕچ کانٛہہ نِشٲنی آسہِ کینٛہہ، ییٚمِچ آواز أسۍ نرمی سان ادا کران چھِ، مگر زیادٕ چھِنہٕ زیٹھراوان کینٛہہ۔ تہٕ ٹاٹھیو بچو، یہِ اوس أزیُک سبق۔ دِیِو اِجازت۔ السلام علیکم۔